بس اکھ، اکھ۔ اکھ، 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 اکھ۔ آز نانی کوٗتاہ چھُ بَتہٕ کھٮ۪وان؟ تُہۍ چھِو مکٲے کھٮ۪وان۔ مہربٲنی کٔرِتھ۔ چُپ کَرو، چُپ کَرو۔ امان۔ جلدی مہ۔ بیٹا، ہم ترٛٮ۪ن منٛز بیٹا۔ نہ، بیٚیہِ زٕ، تھاو بیٚیہِ دۄن منٛز۔